اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ جماعت چھِ شیٚیِم، مضموٗن چھُ کٲشُر، موضوع چھُ فٲصلہٕ۔ أسۍ چھِ پران فٲصلہٕ۔ آز پرو أسۍ اَمیُک دوٚیِم پیراگرٛاف۔ اَسہِ پوٚر اَتھ منٛز، شخصا اکھ اوس جنگلہٕ مٔنٛزۍ پکان۔ اَتہِ وُچھ تٔمۍ اکھ سٕہہ اکھ پنجرس منٛز ودان۔ ییٚلہِ سُہ پنجرس نزدیٖک ووت، سٕہن کوٚرنس زارٕ پاس، مےٚ مۄکلاو تہٕ۔ اِنسانن ووٚننس، بہٕ مۄکلاوہتھ ژٕ، مگر پتہٕ ترٛاوہم نہٕ ژٕ کینٛہہ۔ سٕہن ووٚننس، بہٕ کھٮ۪متھ نہٕ ژٕ کینٛہہ۔ اِنسانس آو آر، تٔمۍ مٕژروو پنجرس ہانکل تہٕ سٕہہ کوٚرُن آزاد۔ سٕہہ ییٚلہِ نٮ۪بر پنجرٕ منٛز درٛاو تہٕ ووٚنُن اِنسانس، مےٚ وٲتۍ 10 دۄہ فاقے، چارٕ کیٛاہ چھُم ژےٚ کھٮ۪نہٕ ورٲے؟ اِنسانن ووٚنُس، نہ سا تہٕ مےٚ سۭتۍ ما چھِ یہِ لفظ؟ دوٚپنس، پکھ سا أسۍ ژھارون کانٛہہ فٲصلہٕ۔ سٕہن موننس۔ یِمن پیٚیہِ نظر، دوٗرے ٲس اکھ گاو اکھ، سۄ ٲس گاسہٕ کھٮ۪وان۔ یِم گٔے أمۍ سٕے نِش۔ دوٚپُس، وَن سا، بادشاہس واتیٛاہ اِنسان کھیوٚن؟ یِمو ووٚن أمِس گایہِ، دوٚپُس، وَن سا، سٕہس واتیٛاہ اِنسان کھیوٚن؟ گایہِ دوٚپنکھ، سٕہس واتہِ عٲش کٔرِتھ اِنسان کھیوٚن، تِکیٛازِ اِنسان چھُنہٕ احسان یاد تھاوان۔ دوٚپنَس، ییٚلہِ گاو بٔڑ چھِ گژھان، کمزور چھِ گژھان، تہٕ اِنسان چھُ أمِس دَکہٕ دِوان۔ ییٚلہِ اِنسانَن یہِ فٲصلہٕ بوٗز، تٔمۍ ووٚن، سٕہس، بہٕ کَتہِ مانَے گایہِ ہُنٛد فٲصلہٕ؟ دوٚپنَس، توتہِ گژھن بیٚیہِ زٕ فٲصلہٕ آسٕنۍ۔ سٕہن دوٚپنَس، اَدٕ سا کینٛہہ پَرواے چھُنہٕ۔ نَکھَے اوس اَکھ موٚٹ دیودارا اَکھ، ووٚنُکھ أمۍ سٕے پَنُن نیاے۔ دیودارَن ووٚنُکھ، سٕہس واتہِ اِنسان کھیوٚن۔ اِنسان چھُ ظٲلِم، یہِ چھُ کُلٮ۪ن پرٛٮ۪تھ ؤری لٔنٛگۍ لنٛجۍ تھٔلِتھ نِوان۔ پَتہٕ چھُکھ مَکٕس ہٮ۪تھ پَتَے روزان۔ یہِ بوٗزِتھ پرٛژھ سٕہن اِنسانَس، وَن سا کیٛاہ چھُکھ وَنان؟ مےٚ چھُ سَکھ بۄچھِ لٔجمٕژ، بہٕ کھٮ۪مَتھ۔ اِنسانَن ووٚنُس، گۄڈٕ ژھارون ترٛیٚیِم فٲصلہٕ۔ تہٕ وۄنۍ پَرو أسۍ اَمہِ برٛونٛٹھ کُن۔ اَپٲرۍ پوٚک شالا، اَپٲرۍ پوٚک شالا۔ سٕہن ووٚننس پَنُن نیاے۔ نیاے بوٗزِتھ کوٚر شالن دم۔ سٕہن ووٚننس، وَنان کُن چھُکھ کینٛہہ، دم کیٛازِ گوٚے؟ شالن کوٚر عرض، جناب، مےٚ چھَنہٕ پَژھٕے یِوان، سٲنِس پادشاہس تھاویا کانٛہہ پنجرس منٛز بنٛد؟ سٕہن دوٚپُس، یہِ چھُ پوٚز، شوٹھ اوس 10 دۄہن پنجرس منٛز بنٛد۔ شالن دوٚپُکھ، تُہۍ پٔکِو مےٚ سۭتۍ، یُتھ بہٕ پانہٕ سُہ پنجرٕ وُچھن۔ سٕہن تہٕ اِنسانن واتنوو شال پنجرس نِش۔ شالن دوٚپُکھ، ییٖتِس لۄکٹِس پنجرس منٛز ہیٚکہِ نہٕ یوٗت بوٚڑ سٕہہ پادشاہ وٲتِتھ۔ مےٚ چھُ باسان، یہِ قٕصہٕ چھُ اَپُز۔ سٕہن ووٚننس، ہتویا، ژٕ وَنان کیٛاہ چھُکھ؟ بہٕ ہے وارٕ کارٕ اَتھ منٛز اوسُس۔ شالن ووٚننس، جناب، تُہۍ أژۍتو اَتھ پنجرس منٛز تہٕ ہٲوۍتو کِتھ کٔنۍ ٲسِو اَتہِ بِہِتھ۔ اَدٕ ہٮ۪کہٕ بہٕ فٲصلہٕ کٔرِتھ۔ سٕہہ ژاو پنجرس منٛز تہٕ بیوٗٹھ۔ شالن ووٚننس، پادشاہم، مےٚ گژھِ معٲفی دِنۍ۔ تُہُنٛد فرماوُن ہے چھُ پوٚز۔ تُہۍ کُنہٕ ژٔلِو اَمہِ پنجرٕ منٛز پانے؟ سٕہن ووٚننس، آہا نو، تہٕ اَتھ ٲس نا دروازس نیٚبرۍ ہانکل دِتھ۔ شالن ووٚن اِنسانس، تَلہٕ سا پنجرس کر بر بنٛد تہٕ دِس ہانکل۔ بہٕ وُچھٕ ہا زِ پادشاہ کِتھ کٔنۍ اوس بنٛد گوٚمُت۔ اِنسانن کوٚر پنجرس برس نیٚبرۍ ہانکل۔ رُنٛزا گٔژھِتھ ووٚنُکھ سٕہن، اَدٕ سا مٕژرٲیِو وۄنۍ ہانکل تہٕ شوٹھ نیرِ نٮ۪بر۔ شالن ووٚننس، ہتا یارٕ، ژٕ ما چھے مٮ۪نٛگہٕ ڈَجمَژ؟ قٲد کوٚرمُت دُشمن چھا یَلہٕ یِوان ترٛاونہٕ؟ اِنسانس ووٚنُن، نیر مُجہِ ووٗنٛٹ، یِژھ بلاے چھا یَلہٕ ترٛاوان؟ عقلہِ گژھِ کٲم ہیٚنۍ۔ سٕہن کریوکھ زارٕ پار، مگر ہُم درٛایہِ پانس پانس۔ سوال لیکھو اَمِکۍ صُبحس۔